السلام علیکم dear students and viewers, welcome to our YouTube channel Education and Clear. أزکِس ویٖڈیوزس منٛز کرو أسۍ کتھ چایلڈہُڈ سٹیج اِن سایکالجی، یعنی یۄس ہسا یہِ چایلڈہُڈ سٹیج دوٚیِم سٹیپ چھِ، دوٚیِم پوو چھِ اتھ ڈیولپمنٹس منٛز۔ فسٹ اوس اَسہِ اِنفٮنسی ڈِبیٹ کوٚرمُت، تہٕ وٕنکیٚس ہیٚیہِ أسۍ ہٮ۪تھ چایلڈہُڈ سٹیج اِن سایکالجی، تہٕ یُس شروٗع چھُ گژھان 5 وُہرِ پٮ۪ٹھٕ 12 years, but it also varies، یعنی مُختٔلِف کِتابو منٛز چھِ یِم ویری تہِ ہٮ۪کان گٔژھِتھ۔ مگر أسۍ کرو وٕنکیٚس ییٚمِچ یہِ کتھ کہِ یُس ہسا یہِ 5 پٮ۪ٹھ 12 ؤرین تام یۄس تہِ یہِ ایج چھِ، یہِ ہسا چھِ یِوان اَسہِ چایلڈہُڈ۔ مگر اتھ منٛز کیٛاہ کیٛاہ کرو أسۍ مٮ۪نشن؟ اتھ منٛز کرو أسۍ مُختٔلِف یِم ایسپیکٹس، مُختٔلِف یِم ہسا یِم اَمِکۍ یِم ڈومینز چھِ، مثال کے طور پر اتھ چھِ فزیکل ڈیولپمنٹ چھِ، مینٹل یتھ اِنٹلیکچُوَل ونان چھِ، اِموشنل، سوشل، یِم وٕچھو اتھ منٛز ون باے ون کرو أسۍ ڈِبیٹ۔ تہٕ گۄڈٕ کرو أسۍ کتھ کہِ یُس ہسا یہِ چایلڈہُڈ پیٖریڈ چھِ تہٕ یہِ کُس چھُ؟ یہِ چھُ یِوان ماننہٕ intervening period between infancy and کیٛاہ سا گوٚو، اگر اِنفٮنسی پتہٕ چھِ چایلڈہُڈ، تَمہِ پتہٕ چھِ اَڈولیسنس۔ سو اَڈولیسنسس تہٕ اِنفٮنسی درمیان یُس پیٖریڈ چھُ یِوان، سُہ چھُ یِوان ماننہٕ childhood period. So it is the intervening period between infancy and adolescence. یہِ پیٖریڈ چھِ سٹارٹ گژھان at the age of 5۔ یہِ ہسا چھِ at the age of 5 گژھان تہٕ اینڈ ہسا چھِ گژھان 12 years of age. So it begins with the entrance of the school. شاباش، یہِ ہسا چھِ شروٗع گژھان ییٚمہِ ساتہٕ ہسا بچہِ کیٛاہ سا سکوٗل چھُ گژھان یا سکوٗل گژھنُک موقعہٕ چھُ آسان، and ends with the onset of puberty. تہٕ یہِ ہسا چھُ شروٗع گژھان، اینڈ گژھان کوٚتتھ تام، یعنی آنسیٹ آف پیوبرٹی۔ سمجھ چھا سا؟ اتھ پیٖریڈس منٛز کیٛاہ چھِ؟ اتھ منٛز چھِ مُختٔلِف فزیکل چینجز یِوان، اِنٹلیکچُوَل کینٛہہ چینجز یِوان، اِموشنل چینجز تہٕ سوشل چینجز ہسا چھِ اتھ منٛز ٹُک پلیس گژھان۔ تہٕ یُس یہِ اینویرانمنٹ أمِس بچہٕ سُنٛد چھُ، سُہ چھُ بالکل اتھ منٛز وایڈن گژھان اتھ پیٖریڈس منٛز، ٹھیٖک؟ تہٕ یہِ پیٖریڈ یُس چھُ، یہِ ہسا چھِ رِچ آسان۔ شاباش، یہِ ہسا چھِ رِچ آسان مُختٔلِف ایکسپیٖرینسو سۭتۍ، چاہے أمِس یِم چیٖزن ہٕنٛز ایکسپیٖرینس آسہِ، چاہے یِم پٔرسنن ہٕنٛز ایکسپیٖرینسز آسہِ۔ سو اَوَے ووٚن اَسہِ، چایلڈہُڈ is the period یا it is the intervening period between infancy and adolescence. This period starts at the age of 5 and ends at 12 years of age. It begins with the entrance to the school and ends with the onset of puberty. During this period, many physical, intellectual, emotional and social changes take place. The environment of the child, it widens during this period. This period is made, شاباش, rich by varied experiences of things and persons. تہٕ أسۍ کرو گۄڈٕ کتھ اَمِچ کیٛاہ سا فزیکل ڈیولپمنٹ۔ تہٕ گۄڈٕنیُکُے یُس اَمیُک پوینٹ چھُ، that is height and weight. Childhood یُس چھُ، یہِ ہسا چھُ یِوان ماننہٕ بیٚیہِ period of slow, steady and uniform growth۔ یعنی اتھ منٛز چھِنہٕ تیٖژ سۄ ریپِڈِٹی گروتھ گژھان کینٛہہ۔ یہِ ہسا چھُ سُہ پیٖریڈ یتھ منٛز ہسا یُس یہِ گروتھ یۄس چھِ، سۄ ہسا چھِ اتھ منٛز سلو آسان، سٹڈی آسان، یوٗنِفارم آسان۔ گوٚو the child at the age of 12، یہِ ہسا چھُ یُتھُے یہِ 12 وُہُر واتان چھُ، کُس یہِ بچہِ، کم از کم چھُ ہایٹہِ منٛز آسان سُہ 56 آنچہِ، تہٕ اگرے ہسا أسۍ ویٹٕچ کتھ کرو، 85 پاؤنڈز ہسا چھِ اتھ تیٚلہِ ویٹ آسان۔ ٹھیٖک چھا؟ مگر یہِ چھِ ویری گژھان فرام ون بچہِ to another, one person to another. بہٕ وَنہٕ بیٚیہِ، ہایٹ اینڈ ویٹ، چایلڈہُڈ چھِ پیٖریڈ یِوان ماننہٕ سلو اینڈ سٹڈی تہٕ بیٚیہِ یوٗنِفارم گروتھُک۔ Child at the age of 12، یہِ ہسا چھِ کم از کم 56 آنچہِ آسان۔ مگر یِم تُہۍ ؤنِو، ہے نہ حظ کانٛہہ بچہِ یا اَسہِ چھِ گرِ بچہِ تہٕ تِم نہ سا چھِنہٕ 56 کِہیٖنۍ، تُہۍ لٲگِو تَمہِ ساتہٕ فِکرِ، مےٚ ووٚن گۄڈٕنیتھٕے یہِ چھِ ویری گژھان، مگر أسۍ چھِ وٕنکیٚس جنرل کتھ کران، ٹھیٖک چھا؟ تہٕ 85، 85 پاؤنڈ ہسا چھِ اَمیُک ویٹ آسان۔ وۄنۍ وٕچھو دوٚیِم باڈیلی پرپورشن کیٛاہ چھِ اَتھ آسان۔ باڈیلی پرپورشن مطلب گوٚو أہنٛدۍ یِم باقٕے تان۔ باڈیلی پرپورشن تہِ چھِ چینج گژھان، سمجھ چھا سا یِوان؟ یا یُس یہِ أہنٛز اوور آل ایپیرنس أمِس بچہِ سُنٛد چھِ آسان، سۄ چھِ تیٚلہِ ویری گژھان۔ یۄس أمِس نس چھِ آسان، سۄ چھِ بٔڑ بنان، یُس یہِ لوور جا آسان چھِ، سمجھ چھا سا یِوان؟ سُہ چھُ انکریز گژھان سایزس منٛز۔ یِم تہِ آرمز آسان چھِ، لیگس آسان چھِ، یا یُس یہِ ٹرنک آسان چھِ، سُہ چھُ انکریز گژھان کتھ منٛز؟ لینتھِ منٛز۔ تہٕ اتھ منٛز چھِ پیٖریڈ آف تھِننس بِگِن گژھان۔ یعنی بچہِ اوس اوٚتتھ تام انفینسی منٛز سُہ دۄبُل ہیوٗ بچہِ، سمجھ چھا سا؟ مگر یتھ منٛز چھُ سُہ زٲیِل ہیوٗ گژھان۔ اوے اتھ پیٖریڈس منٛز this rather gives an ugly outlook، یعنی کہِ بچس چھُنہٕ امہِ ساتہٕ سُہ اصل شیپ آسان، یُتھ سُہ دۄبُل ہیوٗ، تھوٚبہٕ ہیوٗ اوس آسان کتھ انفینسی منٛز، یتھ منٛز چھِ أمِس گژھان اگلی آوُٹ لُک ہسا چھِ أمِس بچس گژھان، تھوڑا آکوٲرڈ ہیوٗ گژھان۔ سمجھ چھا سا یِوان؟ یعنی کہِ أمِس چھِ سۄ ڈِش شیپٕے گژھان، یا زیوٗٹھ بدلٕے ہیوٗ۔ سمجھ چھا سا یِوان؟ سو أسۍ وَنو تیٚلہِ یِہوٚے کَتھ کہِ this rather gives us ugly outlook to the child. بہٕ کَرٕ بیٚیہِ باڈیلی پرپورشن یُس چھُ، باڈیلی پرپورشن چھِ چینج گژھان considerably and change the overall appearance of the child. The nose becomes larger, Lower jaw also increases in size, arms, legs and trunk increase in length and the period of thinness begins. سمجھ چھا یِوان؟ This rather gives us ugly or awkward outlook to the child. وۄنۍ چھُ اَمہِ پتہٕ وٕچھُن growth and coordination of muscles. وٕچھِو، there is a rapid and greater muscular growth during this period. یعنی اَتھ منٛز ہسا چھِ، یۄس ہسا یہِ مسکیولر یہِ گروتھ چھِ، یہِ ہسا چھِ ریپِڈ آسان، یہِ چھِ گریٹر آسان اَتھ پیٖریڈ منٛز۔ The child builds a finer muscular coordination. کَتھ؟ أمِس ہسا چھِ یِم مسلز چھِ آسان چھِ، یِم ہسا چھِ بالکل کوآرڈِنیٹ گژھان، تہٕ أمِس ہسا چھِ بالکل یُس یہِ مسکیولر سکلز چھِ آسان، موٹر سکلز چھِ، تَتھ منٛز تہِ چھِ أمِس امپرومنٹ گژھان۔ سو أسۍ وَنو ییٚتٮ۪تھ گروتھ ہسا چھِ، کوآرڈِنیٹ ہسا چھِ گژھان کم سا، یِم فاین مسلز یِم أسۍ وَنان چھِ، یِم ہسا چھِ اَتھ گژھان۔ So there is a rapid and greater muscular growth during this period. Muscular system چھُ ہٮ۪وان بَنُن ٹھیٖک۔ یُس یہِ چایلڈ چھِ، أمِس ہسا چھِ فاینر مسکیولر کوآرڈِنیشن گژھان ڈیولپ، تہٕ امپروٗو چھُ یہِ پَنُن مسکیولر تہٕ بیٚیہِ موٹر سکل تہِ أمِس ڈیولپ گژھان۔ وۄنۍ اگر ٹیٖتھن ہٕنٛز کَتھ کَرو، دَنٛدَن ہٕنٛز کَتھ کَرو، تہٕ یہِ چھِ، it is during this period یُس ہسا یہِ ٹیٖتھ آف the infancy یُس چھِ، they start falling. یِم أمِس انفینسی یِم دۄدٕ دَنٛد ٲسۍ، مِلک ٹیٖتھ ٲسۍ، تِم چھِ فال گژھان، اینڈ the permanent یُس یہِ ٹیٖتھ یِم چھِ، they start growing. گوٚو یَتھ منٛز ہسا چھِ گژھان کیٛاہ، یِم ہسا یِم انفینسی یِم کیٛاہ، ٹیمپریری یِم ٹیٖتھ، یِم مِلک ٹیٖتھ ٲسۍ، تِم ہسا چھِ تیٚلہِ فال گژھان تہٕ پٔرمِننٹ ٹیٖتھ چھِ تیٚلہِ اَتھ منٛز کیٛاہ، گرو گژھان۔ وۄنۍ وٕچھو نٔروَس سسٹم یُس چھُ، نٔروَس سسٹم یُس چھُ، تہٕ أسۍ وٕچھو growth of the nervous system ہسا چھِ پروسیٖڈ گژھان، مگر ایٹ سلو ریٹ۔ گوٚو، whereas during the period of infancy یُس یہِ نٔروَس سسٹم اوس، سُہ ہسا اوس اَتھ منٛز ریپِڈ ریٹس منٛز۔ اگر تُہۍ ییٚمِچ کَتھ کٔرِو، نٔروَس سسٹم اگر انفینسی ہٕنٛز کَتھ کٔرِو، سُہ ہسا اوس تھوڑا تیز آسان۔ مگر اگر أسۍ وۄنۍ کَمِچ، چایلڈہُڈٕچ کَتھ کَرو، نٔروَس سسٹم یُس چھُ، یہِ چھِ proceeds at relatively slow rate. سمجھ چھا سا یِوان؟ مگر وۄنۍ وٕچھو اَمہِ پَتہٕ أسۍ یُس ہسا یہِ سینس آرگنز تہٕ موٹر آرگنز یِم چھِ۔ سینس آرگنز چھُو تۄہہِ پَیی، یِم ہسا یِم حواسہِ خمسہ چھِ، چاہے اَتھ منٛز أچھ، کَن، نَس یا ٹیسٹ بڈس یا پوٗرٕ سِکِن چھِ، سینس آرگنز یا motor organs of the child یُس چھِ، یہِ ہسا چھِ ایزیوم کران پَنٕنۍ کمپلیٖٹ ڈیولپمنٹ، پَنٕنۍ کمپلیٖٹ پراگریس۔ یِم چھِ بالکل فنکشنل بنان۔ اگر وۄنۍ ڈایجسٹِو سسٹم یُس کَتھ کَرو، digestive system of the child یُس چھِ، یہِ چھِ بالکل ٹینڈر آسان، نوزُک آسان، سسپٹیبل آسان to be spoiled if not properly taken care. یعنی ڈایجسٹِو سسٹم جو ہے، یہِ ہسا چھِ اَتٮ۪تھ آسان کیٛاہ؟ یہِ چھُ سسپٹیبل آسان، یہِ چھُ سپایل ہیٚکہِ گٔژھِتھ اگر نہٕ أسۍ توجہ ہٮ۪کو تیٚلہِ دِتھ۔ سمجھ چھا سا یِوان؟ بیٛاکھ کیٛاہ سا چھِ اَتھ منٛز سیکس ڈِفرَنس۔ یہِ سیکس ڈِفرَنس کیٛاہ چھِ؟ اَتھ پیٖریڈَس منٛز چھِ سیکس ڈِفرَنس یُس چھُ، یہِ ہسا چھِ بالکل اِنفلَنس کران فزیکل گروتھَس پٮ۪ٹھ۔ اگر اَتھ منٛز أسۍ کوٗر نِمو، سۄ چھِ ٹالر گژھان، کیٛاہ؟ ٹالر گژھان in average by half an inch and weighs more in average by 3 pounds than a boy. یعنی یَتھ منٛز ہسا چھِ اَکھ کوٗر تھٔز بَنان لٔڑکہٕ سٕنٛدِ کھۄتہٕ، ٹھیٖک چھا؟ مگر أمِس چھِ کم از کم وزن تہِ ہُران 3 پاؤنڈز کٕہٕنٛدِ کھۄتہٕ، لٔڑکہٕ سٕنٛدِ کھۄتہٕ۔ یَتھ منٛز سیکس ڈِفرَنس گوٚو بِٹویٖن باے اینڈ گرل ییٚتہِ، ٹھیٖک چھا ییٚتہِ؟ سو اَتھ پیٖریڈَس منٛز یُس یہِ سیکس ڈِفرَنسز چھِ، یہِ چھِ اِنفلَنس کران بالکل فزیکل گروتھَس پٮ۪ٹھ۔ گرل یۄس چھِ، یہِ چھِ ٹالر بَنان اَتھ کیٛاہ، in average by half an inch، تہٕ ویٹ یُس چھُ اُہُنٛد آسان، سُہ چھُ آسان ایوریج بَچہٕ لٔڑکہٕ سٕنٛدِ کھۄتہٕ 3 پاؤنڈز چھُ آسان یہِ لٔڑکہٕ سٕنٛدِ کھۄتہٕ۔ وۄنۍ کیٛاہ سا چھُ دوٚیِم مینٹل، یَتھ أسۍ اِنٹِلیکچُوَل یا کاگنیٹِو ڈیولپمنٹ تہِ وَنان۔ تۄہہِ چھو پَیی چایلڈہُڈ یُس چھُ، یہِ ہسا چھِ پیٖریڈ آف اِنٹِلیکچُوَل ایڈوانسمنٹ، ییٚتٮ۪تھ نَیہِ نَیہِ ایکسپیٖریَنسٕز أسۍ ایکویر چھِ کران، ییٚتٮ۪تھ أسۍ ایپلاے تہِ کران چھِ کیٛاہ، مینٹل ہارِزَن یُس چھُ آسان، سُہ چھُ برٛاڈ گژھان، سُہ چھُ کَمپرِہٮ۪نسِو گژھان۔ سمجھ چھا سا یِوان؟ وۄنۍ وٕچھو اَتھ منٛز کَم کَم چھِ۔ فٔسٹ چھِ لینٛگویج ڈیولپمنٹ۔ تۄہہِ چھو پَیی، by the time the child is 12، یُتھُے بَچہٕ 12 وُہُر واتان چھِ، یۄس أہٕنٛز یہِ وُکابلری چھِ، سۄ چھِ سفِشنٹلی رِچ گژھان۔ سمجھ چھا سا یِوان؟ He can speak sentences fully well. یہِ چھِ بالکل سینٹینس پورے کے پورے وَنان۔ He begins to use simple idioms. سُہ ہسا چھِ بالکل یِم فریزز، اِڈیَمٕز یوٗز تہِ ہٮ۪کان اَصٕل پٲٹھۍ کٔرِتھ۔ یِم أہٕنٛدۍ یِم فیورِٹ ٹاپِکس آف ڈِسکشن چھِ، ڈے ٹُو ڈے ایکسپیٖریَنسز پٮ۪ٹھ، سُہ تہِ چھِ ڈِبیٹ کران۔ یہِ چھِ سیکسَس مُتعلق تہِ کَتھٕ کران، یہِ چھِ گرلزن مُتعلق تہِ ڈِبیٹ ڈِسکس کران، یہِ چھِ ایکیومُلیٹ کران لارج ایماوُنٛٹ آف نالیج تہٕ بیٚیہِ اِنفارمیشن۔ کَتھ منٛز؟ یہِ چھِ لینٛگویج ڈیولپمنٹ، یہِ چھِ فٔسٹ اَتھ چایلڈہُڈَس منٛز۔ بہٕ کَرٕ بیٚیہِ repeat, by the time the child is 12, his vocabulary is sufficiently rich, he can speak sentences fully well, he begins to use simple phrases or idioms such as the favorite topics of discussion are day-to-day experiences, sex, girls, etc. He accumulates large amount of knowledge and information. Second, curious questions. تۄہہِ چھو پَیی کہِ یُس ہسا یہِ چایلڈ چھُ، سُہ ہسا چھُ کیوٗریَس کوسچنٕز تیٚلہِ پُٹ کران۔ کَمن؟ بَڑٮ۪ن، ایلڈرن کران، پیرنٹن کران، trying to get answers from them۔ کوٗشِش کران یِمن ہسا چھِ یِمن آنسر یژھان حٲصِل کرنٕچ کوٗشِش۔ These questions کیٛاہ چھِ آسان؟ یِم چھِ مور ڈیفِنِٹ آسان than he used to put during infancy۔ گوٚو اگر یہِ کیوٗریَس اوس اِنفٮ۪نسی منٛز تہِ، کیوٗریَس چھُ وٕنکیٚس چایلڈہُڈس منٛز، مگر اِنفٮ۪نسی منٛز اوس نہٕ یِم کیٛاہ، یِم ٲسۍ نہٕ تیٚلہِ اَصٕل، یِم ٲسۍ نہٕ ڈیفِنِٹ آسان تیٖتۍ کینٛہہ۔ سمجھ چھا یِوان؟ سو یَتھ منٛز چھُ یہِ کیوٗریَس کوسچن ایلڈرن پرٛژھان، پیرنٹن پرٛژھان، آنسر تہِ کران یَژھان گین کرنٕچ کوٗشِش۔ یِم کوسچنٕز چھِ آسان more definite than he used to put during the infancy۔ ترٛیٚیِم کیٛاہ سا چھِ؟ Development of power of thinking۔ یُس یہِ اَتھ پیٖریڈس منٛز کیٛاہ چھِ؟ الانگ وِتھ کیوٗریاسِٹی، یعنی کیوٗریاسِٹی گٔے وۄنۍ ٹھیٖک، مگر پاور آف آبزرویشن یُس چھِ، پاور آف ریٖزنِنگ یُس چھِ، ریممبرنگ یُس چھِ، ریکالنگ یُس چھِ، اٹینشن یا تھنکنگ ڈیولپ ہسا چھِ اَتھ منٛز گژھان۔ If during the infancy the child wants to know what is this، دَپان اِنفٮ۪نسی منٛز اوس یہِ وَنان، ہے، what is this؟ مگر then in the late childhood he tries to know why is this so۔ یِوان چھُوا سمجھ؟ یعنی یَتھ منٛز کیٛاہ چھُ یہِ پاور آف تھنکنگ یُس چھُ، یہِ کیٛاہ چھُ گژھان؟ پاور آف تھنکنگ وَنہٕ بہٕ اَتھ پیٖریڈس منٛز الانگ وِتھ کیوٗریاسِٹی، یعنی کیوٗریاسِٹی آسنہٕ کہِ باوجوٗد ہسا چھِ power of observation, reasoning, remembering تہٕ ریکالنگ، اٹینشن تہٕ تھنکنگ ڈیولپ گژھان۔ اَتھ اِنفٮ۪نسی منٛز اوس یہِ یُتُے پرٛژھان، یہِ کیٛاہ گوٚو، what is this؟ مگر یَتھ چایلڈہُڈس منٛز اوس سُہ کوٗشِش کران، یہِ چھُ وَنان، why is this so؟ یہِ کیٛازِ گوٚو یِتھ کٲٹھۍ پٲدٕ؟ سمجھ چھا یِوان؟ بیٛاکھ کیٛاہ چھُ؟ اگر أہٕنٛز وٕچھو سینسری اِکوِپمٮ۪نٛٹ، یعنی یِم سینس آرگنز، ٹھیٖک چھا؟ یِم چھِ بالکل فُلی ڈیولپ بنان، یعنی ویل ڈیولپڈ بنان۔ یُس یہِ پاور آف پرسیپشن چھِ، یہِ چھِ زیادٕ کیٖنر بنان، مور ایکوریٹ بنان۔ یۄس أہٕنٛز یہِ وِوِڈ میموری چھِ، یہِ ہسا چھِ بالکل أمِس لاجِکل تھنکنگ کُن نِوان، تہٕ he can generalize on the basis of his experience، تہٕ یہِ ہسا چھِ بالکل کیٛاہ جنرلایز کران، مگر on the basis of experience۔ وۄنۍ چھُ وٕچھُن import of reality into the world of imagination۔ ٹھیٖک، اَتھ پیٖریڈس منٛز یُس ہسا یہِ چایلڈ چھِ، یہِ ہسا چھِ ریئلایز کران کہِ ورلڈ آف ریئلٹی یُس ہسا چھِ، یہِ ہسا چھِ ریئل ورلڈ میانہِ خٲطرٕ۔ He ceases to live in the world of imagination۔ یہِ چھِ بالکل سٹاپ کران۔ اوٚتتھ تام اوس اِنفٮ۪نسی منٛز روزان یہِ ورلڈ آف اِمیجِنیشن، یہِ چھِ وۄنۍ سٹاپ یِہن کران۔ ٹھیٖک چھا؟ سو اَتھ پیٖریڈس منٛز the child realize that the world of reality is the real world for him۔ He stops, he ceases to live in the world of imagination۔ بیٛاکھ کیٛاہ سا چھِ اَتھ منٛز؟ ڈیولپمنٹ آف، شاباش، کنسپٹس وٕچھو اَتھ منٛز۔ کُس؟ ڈیولپمنٹ آف کنسپٹس وٕچھو۔ گوٚو child develops the concept of time fully۔ أمِس چھِ بالکل کنسپٹ کَمیُک؟ ٹایمُک تہِ، یہِ چھُ سُہ تہِ ہٮ۪کان انڈرسٹینڈ کٔرِتھ۔ He also develops an idea of length and distance۔ اِنفٮ۪نسی منٛز اوس نہٕ سمجھ آمُت کینٛہہ، یَتھ منٛز چھِ اَصٕل پٲٹھۍ ٹایم تہِ ہٮ۪کان انڈرسٹینڈ کٔرِتھ، لینگتھ تہٕ ڈسٹنس، یہِ تہِ چھِ اَمیُک کنسپٹ تہِ انڈرسٹینڈ ہٮ۪کان۔ وۄنۍ چھِ بیٛاکھ ڈیولپمنٹ آف انٹرسٹ۔ اَتھ پیٖریڈس منٛز، یعنی چایلڈہُڈس منٛز، انٹرسٹ آف the child یِم چھِ ایکسپینڈ گژھان۔ تہٕ یہِ ہسا چھِ بُکٕس اَتھ منٛز، مثال، بُکٕس ایباوُٹ ٹرٛاوٕل، یہِ چھِ یہِ پسنٛد کران، بایوگرٛافی پٮ۪ٹھ کِتاب کران پسنٛد، ساینسَس پٮ۪ٹھ، ایڈوٮ۪نچرَس پٮ۪ٹھ، fairy tales, tales of crime, mystery, romance، یِم کِتاب چھِ یَژھان یہِ پرنٕچ کوٗشِش کرٕنۍ۔ تہٕ اگرے اِنٹرٛسٹ وٕچھو کَتھ منٛز، in collection reaches a peak through this period۔ بالکل یِم أہٕنٛز اِنٹرٛسٹ چھِ آسان، یہِ ہسا چھِ بالکل ہایٹ کران اَتھ منٛز کیٛاہ گین کرنٕچ کوٗشِش۔ مگر یُتُے یوت نہٕ کینٛہہ، اَتھ منٛز موبایل فون ٲسۍتن، موٗوی ٲسۍتن، اَتھ منٛز چھِ بالکل اے سٹرانگ اپیٖل فار، یعنی یِم چھِ تَمیُک زبردست عاشق آسان۔ کَمِکۍ؟ یعنی اَمِکۍ موبایل فون۔ گوٚو، أسۍ ٲسۍ پَران اَمہِ پَتہٕ شاباش مٮ۪نٹَل تہٕ اِنٹِلٮ۪کچُوَل ڈیولپمٮ۪نٛٹ ہسا، اَتھ منٛز چھِ کینٛہہ نوٚم نوٚم کیریکٹرسٹِکٕس۔ تہٕ وۄنۍ وٕچھو اَمہِ سۭتۍ بیٛاکھ اَکھ مان ژٕ feature, that is emotional development۔ Emotional ڈیولپمٮ۪نٛٹَس منٛز وٕچھو أسۍ اَمِچ اِموشنَن ہِنٛز سٹیبلٹی، یِم سٮ۪نٹِمٮ۪نٛٹٕس، یِم کَمپٕلیکٕس، یِم کیٛاہ، ٹھیٖک چھا؟ تہٕ یَتھ منٛز کَرو أسۍ کَتھ کہِ یُس ہسا یہِ سٹیبلٹی چھُ، کہِ this is the period of stability and control۔ یَتھ منٛز، یعنی چایلڈہُڈَس منٛز چھِ بالکل یِم اِموشنٕز چھِ، یِم ہسا چھِ آسان انڈر کنٹرول، یِم چھِ تھوڑا سٹیبل تہِ آسان۔ The child now comes to have a control over emotions۔ بچہٕ یُس اَتھ سٹیجَس منٛز آسان چھُ، سُہ چھُ پننٮ۪ن یِمن اِموشنَن پٮ۪ٹھ کنٹرول کران۔ گوٚو ہُتھ اِنفٮ۪نسی منٛز اوس نہٕ سُہ تیوٗت مان ژٕ تِم انڈر کنٹرول آسان کینٛہہ۔ یَتھ منٛز یُس اِموشنل بِہیویئر یُس چھُ، یہِ چھُ گایڈ گژھان ریشنل ایکسپریشن سۭتۍ۔ یعنی اَتھ چھِ بالکل یہِ پَنٕنۍ تھِنکِنگ تہِ یوٗز کران، یعنی میانہِ خٲطرٕ شوٗبیا یہِ اِموشن زیادٕ نوٚن کڑُن کِنہٕ کِہیٖنۍ نہٕ۔ مثال، he gets angry but does not let it be exhibited۔ یعنی بالکل چھِ شرارت چھِ أمِس کھسان، مگر سُہ ہُتھ کٲٹھۍ چھُنہٕ سُہ اظہار ہٮ۪کان سُہ پَتہٕ تیوٗت کٔرِتھ کینٛہہ۔ یا he gets frightened، أمِس ہسا چھِ وۄنۍ خوف پٲدٕ گژھان، but tries to show courage and bravery۔ مگر یہِ ہسا چھِ اَمہِ ساتہٕ ہٮ۪مت ہاوان یا برٛیوری ہاوان کہِ بہٕ کِتھ پٲٹھۍ ہٮ۪کہٕ یہِ فیس تیٚلہِ۔ یا he is still jealous، یہِ ہسا چھِ بالکل حسدُک اِموشن ہاوان۔ مے آفِس، چاہے أمِس یہِ لۄکُٹ بوے ٲسۍتن، چاہے أمِس کانٛہہ کلاس فیلو یُس قٲبِل آسہِ کلاسس منٛز، but does not cry، یہِ چھُنہٕ تَمہِ ساتہٕ سُہ کرٛٮ۪کھ ہٮ۪کان تَمہِ ساتہٕ دِتھ تیٚلہِ کِہیٖنۍ۔ گوٚو اَتٮ۪تھ چھِ اِموشنہٕ ہُنٛد چھُ اَتھ منٛز عمل، مگر یہِ چھُ اَتھ منٛز سیوٚد سٹیبٕل تہِ یِم کرنٕچ کوٗشِش کران تہٕ کنٹرول تہِ کران چھِ یہِ۔ سمجھ چھا یِوان؟ So his expression of joy is expressed by smile. اگر أمِس خوشی آسہِ، یہِ چھِ بالکل سمایلہِ کہِ ذٔریعہٕ کیٛاہ، مان ژٕ سُہ ایکسپریس، اظہار کران۔ And not by rollicking laughter. Rollicking laughter گوٚو سُہ یَتھ منٛز یہِ بالکل نویِز پٲدٕ کرِ، یعنی اَسہِ تھدِ بیٚیہِ کرِ شور اَتھ منٛز پٲدٕ۔ مگر یہِ چھُ بالکل یہِ کران اظہارِ جاے، جاے چھِ اِموشن، سمجھ چھا یِوان؟ اِن the form of کیٛاہ؟ Smile. He does not like to be kissed at this stage. یعنی یہِ چھُنہٕ یژھان کہِ پننِس پانس اتھ منٛز کیٛاہ سُہ چوٗم، مان ژٕ، سُہ بوسہٕ دیٛاناوُن کینٛہہ، مان ژٕ، چاہے پیرنٹن یا کٲنٛسہِ ہٕنٛدِ طرفہٕ، because he thinks that there is sex in the kiss. سمجھ چھا؟ یہِ دپان کہِ اگر ہسا مےٚ کانٛہہ مٔہنی کرِ، فار ایگزامپل، بوسہٕ دِیہِ ڈیکس یا کُنہِ بٕتھِس، کہِ أمِس چھُ یہِ کنسپٹ کہِ اتھ منٛز ہیٚکہِ کیٛاہ، یہِ چھُ دپان اتھ منٛز چھُ sex. He does not like to be nicknamed. یہِ چھُنہٕ یژھان اتھ سٹیجس منٛز سُہ رٮ۪ژٕ تہٕ لیٚکہٕ پانس کرناوُن کینٛہہ، because it hurts his ego. یہِ ہسا چھُ أہنٛدِس ایگوس تیٚلہِ کیٛاہ سا تیٚلہِ ہرٹ کران۔ So he learns to pretend at this stage. یاد تھٲیزیو، he learns to pretend at this stage. وۄنۍ وٕچھو یتھ منٛز کیٛاہ چھُ، کتھ منٛز؟ اِموشنل، یُس مےٚ ووٚن ژےٚ گۄڈٕنیتھٕے، أسۍ وٕچھو، this is a period of stability, this is a period of control. The child now comes to have a control over emotions. His emotional behavior is guided by rational expression. He gets angry but does not let it be exhibited. He gets frightened but tries to show courage and bravery. He is still jealous, maybe of his younger brother, maybe of his bright class fellow, but does not cry. His expression of joy, it is expressed by a smile and not by a rollicking laughter. He does not like to be kissed at this stage because he thinks that there is sex in it. He does not like to be nicknamed because it hurts him, his ego. He learns to pretend at this stage. تہٕ وۄنۍ چھُ دوٚیِم کینٛہہ کمپلیکسز چھِ، کینٛہہ سینٹِمنٹس، یِمن ہُنٛد أمِس بالکل کیٛاہ، یِم چھِ اَتہِ ڈیولپ گژھان۔ سو أسۍ وَنو generally it is at this stage that sentiments are formed. سمجھ چھا یِوان؟ کمپلیکسز are formed, چاہے سُپیٖریارٹی، اِنفیٖریارٹی یا یِم تہِ سینٹِمنٹس چھِ، تِم ہسا چھِ یِم جذبات یا احساسات، تِم چھِ بالکل اتھ سٹیجس پٮ۪ٹھ بنان۔ تہٕ سون ٹاپک چھُ، أسۍ چھِ پران چایلڈہُڈ سٹیج کتھ منٛز؟ سایکالجی منٛز۔ اتھ منٛز کٔر اَسہِ مینشن فزیکل ڈیولپمنٹ، تتھ منٛز ووٚن اَسہِ ہایٹ تہٕ ویٹ امِچ، باڈیلی پرپورشن، گروتھ تہٕ coordination of muscles, teeth, nervous system, sense organs and motor organs, digestive system, sex differences. بیٛاکھ کیٛاہ سا ووٚن اَسہِ؟ مینٹل یتھ انٹلیکچُول ڈیولپمنٹ ونان چھِ، language development, curious questions, development of power of thinking, his sensory equipment, input of reality into the world of imagination, development of concepts یا ڈیولپمنٹ آف انٹرسٹ۔ تہٕ بیٛاکھ ووٚن اَسہِ اِموشنل ڈیولپمنٹ۔ اَسہِ کٔر ذِکِر کمن؟ اِموشنن ہٕنٛز سٹیبلٹی تہٕ یِمن ہُنٛد کنٹرول، بیٚیہِ سینٹِمنٹن تہٕ بیٚیہِ کمپلیکسن ہٕنٛز۔ تہٕ یہِ چایلڈہُڈ سٹیج مۄکلے نہٕ یہِ وُنہِ کینٛہہ، اتھ منٛز چھِ وۄنۍ پنٕنۍ سوشل ڈیولپمنٹ، ٹھیٖک چھا؟ تہٕ سُہ تہِ کرو أسۍ اتھ منٛز اظہار، بیٚیہِ ونو أسۍ اتھ منٛز کہِ ایجوکیشنل امپلیکیشن کیٛاہ۔ ہوپ کہِ تۄہہِ آسہِ یہِ ویٖڈیو پسنٛد آمُت۔ خدا حافظ۔